پَر سا نٮ۪ماز، وَل سا اجتماع، وَل سا دیٖنٕچ کٲم، وَل سا درسگاہ۔ دَپان، نہ حظ، یہِ گوٚو مال کَرُن ضایع۔ یہِ ترٛاوو کارَس منٛز، ہا؟ اَتھ ترٛاوو کارَس منٛز یہِ مال یُس بہٕ مسجد دِمہٕ، یہِ ترٛاوو کارَس منٛز۔ اَتھ گژھن کیٛاہ؟ اَتھ گژھِ دۄگنہٕ۔ یہِ کَرو بینکَس حوالہٕ، اَتھ گژھِ۔ تی کوٚر تٔمۍ وَنَن وٲلۍ بیان۔ دوٚپُن، ژٕ کاٹھ چھُکھ از نٮ۪ماز پَرنَس، مامرانکھ چھُکھ ژٕ روزٕ درنس۔ تیٚلہِ ژٕ موٚت گوٚمُت چھُکھ تِجوری برنس، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ ژٕ موٚت گوٚمُت چھُکھ تِجوری برنس، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ جوانو کیٛاہ کوٚر؟ ہاں؟ پٔرمٕتیو لیکھمٕتیو کیٛاہ کوٚر؟ زٕ ژور ڈگری جرتھ جبیٖنس، ہزار تھوری کھنتھ ژےٚ سیٖنس۔ ڈگرین پٮ۪ٹھ ڈگری، دپان یُتُے حٲصِل کیٛاہ چھُ؟ ڈگری گٔژھ آسٕنۍ، پوٚرمُت گوٚژھ آسُن، PhD گوٚژھ آسُن، پتہٕ چھُ اتھ معاملس اندر مےٚ پروایا وروایا، مےٚ کھیٛاناے PhD، مےٚ کھیٛاناے MPhil، مےٚ کھیٛاناے یِہوٚے کورس، یہِ کتہِ چھُ کھیٛاناون وول؟ زٕ ژور ڈگری جرتھ جبیٖنس، ہزار تھوری کھنتھ ژےٚ سیٖنس۔ مگر ژےٚ چھے نہٕ فرصت، سۄ چھے نہٕ دیٖنس۔ مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ ژےٚ چھے نہٕ فرصت، سۄ چھے نہٕ دیٖنس۔ مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ کرُن کیٛاہ اوسُے؟ مرُن تہٕ زیُن چون خلافِ شرعس، چھُ کھیوٚن تہٕ چیوٚن چون خلافِ شرعس۔ بیٚیہِ کٕنُن تہٕ ہیوٚن چون خلافِ شرعس، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ اللهم إني أسألك الهدى والتقى والعفاف والغنى. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جوانا وار أچھ مُژراو ژےٚ تس تھاو آخری منزل۔ جوانا وار أچھ مُژراو ژےٚ تس تھاو آخری منزل۔ ژےٚ نِش توحید سنت آو، ژےٚ تس تھاو آخری منزل۔ ژےٚ نِش توحید سنت آو، ژےٚ تس تھاو آخری منزل۔ مرُن زیُن خالقس تامتھ، خبر چھا واتہِ کر آلو۔ مرُن زیُن خالقس تامتھ، خبر چھا واتہِ کر آلو۔ سُلے زادِ سفر سوٚمبراو، ژےٚ تس تھاو آخری منزل۔ سُلہِ زانٛہہ دِ سفر سوٚمبراو، ژےٚ تس تھاو ٲخری منزل۔ ژٕ تُل رٔچھِ رٔچھِ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ ژٕ تُل رٔچھِ رٔچھِ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ یہِ گٹہٕ زوٚل عالمس ژٔلراو، ژےٚ تس تھاو ٲخری منزل۔ یہِ گٹہٕ زوٚل عالمس ژٔلراو، ژےٚ تس تھاو ٲخری منزل۔ چھُ ہیوٚتمُت مولاہن جنتس بدل مٔلۍ مومنس سورُے۔ ملُل چھُکھ پان مو سنگراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحیٖد سُنت آو، ژےٚ تس تھاو ٲخری منزل۔ سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم، جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ، تۄہہِ بوٗز پٔتمِس جمعس اندر یہِ مال، یہِ دولت، یہِ جاہ و حشمت، یہِ شہرت، یہِ مقام، یہِ مرتب، یہِ سورُے چھُ فٲنی۔ اور مقام تہٕ مرتب میلہِ تٔمسٕے کائناتس اندر، ییٚمِس پنٕنۍ منزل اتھ معاملس اندر پرزناوٕنۍ تٔج۔ ییٚمِس یہِ چیٖز روٗز ذہنس پٮ۪ٹھ سوار، مےٚ چھُ یتھ دُنیہکِس أکِس أکِس لمحاتس اللہ تعالیٰ سٕنٛدِ دربار جواب دیُن۔ انسانس نہ لالچ کرنہٕ اندر، نہ اتھ معاملس اندر ییٚمہِ چیٖز منٛز حٲصِل شاید چھُس بہٕ ییٚمہِ سۭتۍ کامیاب، مےٚ گوٚو شاید دُنیا حٲصِل۔ یہِ چھُ أمِس دھوکہٕ، یہِ چھُ متاع القلیل، یہِ چھُ متاع الغرور۔ یوٚتس تام نہٕ انسانس یہِ چیٖز ذہنس اندر پیوستہٕ گژھِ زِ یہِ مقام چھُ عارضی مقام، یہِ جاہ و حشمت چھُ عارضی، یہِ بلندی چھِ عارضی، یہِ عیش و آرام چھُ عارضی، یہِ چھُ مےٚ اکہِ لٹہِ ترٛاوُن۔ اصل یُس باقی روزن وول عیش و آرام چھُ، سُہ چھُ جنتس اندر۔ یِہوٚے واقعہ چھُ کران بیان قرآن مجید کہِ حوالہٕ ذات ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اہل تفاسیر لیکھن، سورہ کہفس اندر چھُ یہِ واقعہ، یُس جمعہ دۄہ سورہ کہف چھُ پران، اتھ اندر چھُ یہِ واقعہ۔ اہل تفاسیر لیکھن، یِم ہسا ٲسۍ زٕ بٲے بارٕنۍ۔ أڑۍ دپان، یِم ٲسۍ زٕ دوس، یِم ٲسۍ زٕ رشتہٕ دار۔ مگر تفسیر خازن چھُ لیکھان، تفسیر مظہری چھُ لیکھان، یِم ہسا ٲسۍ زٕ بٲے بارٕنۍ، أکسٕے مٲلۍ سٕنٛز زٕ نیٚچوۍ۔ مول درٛاو ییٚمہِ دُنیا، مٲلۍ کوٚر انتقال، وراثت آیہِ بٲگراونہٕ دۄن بارنٮ۪ن اندر۔ أکِس بارنِس تہِ آیہِ 4000 دینار، بیٚیِس بارنِس تہِ آیہِ 4000 دینار وراثتس اندر۔ امہِ پتہٕ چھُ دولت حٲصِل کٔرِتھ، مال ٲسِتھ، یہِ جاہ و حشمت میٖلِتھ چھُ پتہٕ پانس تام انسانس، اللہ تعالیٰ ہن چھُس عقلِ سلیم کوٚرمُت عطا۔ مےٚ کیٛاہ پزِ وۄنۍ مال حٲصِل کٔرِتھ، مال لٔبِتھ کیٛاہ پزِ مےٚ کرُن؟ دۄنوٕنی بارنٮ۪ن گٔے وراثت تقسیٖم برابر برابر، 4000 دینار، 4000 دینار۔ یُس اکھ بارُن اوس، أمۍ بارٕنۍ کٔر 1000 دینار خرٕچ، أمۍ ہیوٚت زٔمیٖن زِراعت، أمۍ ہیٚژ پراپرٹی، أمۍ ہیٚتۍ کنالہٕ واد زٔمیٖن مٔلۍ۔ یُس دوٚیِم بارُن اوس، أمۍ کوٚر 1000 دینار تُلُن، یہِ خرچووُن فی سبیل اللہ۔ أمۍ تُل 1000 دینار تھوٚد، یہِ خرچووُن صدقہٕ خیراتس اندر تہٕ دعا کوٚر رۄب سٕنٛدِ دربار۔ دوٚپُن، اللهم إن فلانا قد اشترى أرضا ب1000 دينار وإني قد اشتريت منك أرضا في الجنة ب1000 دينار۔ عظمت والہِ رۄبا، میٲنِس بٲیِس تہِ آیہِ 4000 دینار وراثتس اندر، مےٚ تہِ آیہِ 4000 دینار وراثتس اندر۔ تٔمۍ ہیوٚت تِمن 1000 دینارس زٔمیٖن ارضی، تٔمۍ ہیوٚت دُنیٲیی جاہ و حشمت۔ مگر بہٕ چھُسے 1000 دینار صدقہٕ کران۔ امہِ موٗجوٗب پروردگارا، وإني قد اشتريت منك أرضا في الجنة۔ بہٕ چھُس 1000 دینارس جنتس منٛز زٔمیٖن ہٮ۪وان۔ أمۍ ہیوٚت دُنیاہس منٛز کنال 10، بہٕ چھُسے دپان، بہٕ چھُسے 1000 دینار خرچاوان چانہِ وتہِ اندر۔ عظمت والہِ رۄبا، مےٚ تھٲیزِ جنتس اندر امیُک اجر۔ بہٕ چھُسے جنتس اندر امہِ بدلہٕ ہٮ۪وان زٔمیٖن مٔلۍ۔ بہرحال، مۄکلیو 1000 دینار۔ دوٚیِم بارٕنۍ خرچو بیٛاکھ 1000 دینار، أمۍ بنوو عٲلی شان مکان، أمۍ بنوو بلڈنگ۔ یہِ چھُ قرآنِ مجیٖد سورہ کہفس اندر۔ پتہٕ چھُ امیُک تفسیٖر لیکھان تفسیٖرِ مظہریس اندر تہِ، تفسیٖرِ خازنس اندر تہِ، واریاہن تفسیٖرن اندر امِچ دلیٖل، یِمو کیٛاہ کوٚر۔ ہُم ییٚلہِ مکان بنوو، بلڈنگ بنوو، أمۍ تُل 1000 دینار۔ دوٚپُن، عظمت والہِ رۄبا، میٲنۍ بٲے بنوو مکان 1000 دینارس۔ بہٕ چھُسے پروردگارا 1000 دینار خرچاوان چانہِ وتہِ اندر، مےٚ بنٲوزِ جنتس اندر بلڈنگ۔ مےٚ دیٖزِ جنتس اندر مکان، مےٚ بنٲوزِ جنتس اندر محلہٕ خان۔ ترٛیٚیِم بارٕنۍ تُل بیٛاکھ 1000 دینار، خرچووُن، کوٚرُن خاندر، ہیٚتِن مُلٲزِم، ہیٚتِن پانس خٲدِم، لوٚگ عٲش کرٕنۍ۔ ہُم تُل 1000 دینار، پروردگارا، بہٕ چھُسے یہِ 1000 دینار دِوان محتاجن، غریٖبن، مسکیٖنن۔ عظمت والہِ رۄبا، مےٚ تھٲیزِ امہِ بدل جنتس اندر حوٗرِ سۭتۍ نکاح۔ میون نکاح گوٚژھ گژھُن جنتٕچ کٲنٛسہِ خاتوٗنہِ سۭتۍ۔ بہٕ چھُس یہِ 1000 دینار دِوان غریٖبن اندر تقسیٖم۔ اللهم اشتري منك خادما ومتاعا ب1000 دينار في الجنة۔ پروردگارا، مےٚ بنٲوزِ امہِ بدل جنتس اندر نوکر چاکر۔ ہُم کوٚر بیٛاکھ 1000 دینار خرٕچ، أمۍ بنوو باغ۔ قرآنِ مجیٖد چھُ امہِ پتہٕ گواہ۔ باغ کیٛاہ اوس زبردست۔ نبی رحمت صلی اللہ علیہ وسلمس رب کران بیان، وَاضْرِبْ لَهُم مَّثَلًا رَّجُلَيْنِ جَعَلْنَا لِأَحَدِهِمَا جَنَّتَيْنِ مِنْ أَعْنَابٍ وَحَفَفْنَاهُمَا بِنَخْلٍ۔ یِمن کر از مکہٕ کٮ۪ن لوٗکن مثال بیان، تِمن دۄن شخصن ہٕنٛز، یِمو منٛز أکِس ٲسۍ مےٚ دِتمٕتۍ باغات۔ کمن ہٕنٛدۍ دچھِ باغ ٲسۍ؟ دچھِ باغ زٕ ٲسۍ بٔڑۍ وسیع آراز۔ اتھ اوس أنٛدۍ أنٛدۍ سٲرسٕے باغس کھٔزرٕ کُلۍ۔ منٛزس اوس دچھِ باغ زٕ۔ أنٛدۍ أنٛدۍ اوس اتھ دیوار بدل کیٛاہ؟ دیوار بدل ٲسۍ سٲرسٕے لگٲیِتھ کھٔزرٕ کُلۍ۔ یۄس وۄنۍ منٛز باغ گیپ ٲس، یہِ تہِ ٲس نہٕ ضایع، یہِ گیپ تہِ ٲس نہٕ ضایع کینٛہہ۔ قرآنِ مجیٖد کران بیان۔ وحففناهما بنخل وجعلنا بينهما زرعا، كلتا الجنتين آتت أكلها ولم تظلم منه شيئا، وفجرنا خلالها نهرا۔ دپان یُس اتھ منٛزس گیپ ٲس، اتھ تہِ اوس اناج بنان۔ اتھ اوس مثال کٕنٕک بنان، اتھ اوس باقٕے زراعت بنان۔ یہِ تہِ اوس نہٕ ضایع، یُتُے یوت نہٕ کینٛہہ۔ بیٚیہِ ٲس اتھ منٛز باغ پکان، وفجرنا خلالها نهرا، اتھ ٲس نہر اکھ تہِ مٔنٛزۍ پکان۔ یہِ ٲس امہِ کِس حُسنس دوبالہ کران۔ یعنی أمِس کوٗتاہ مزٕ آسہِ ہا اتھ باغس اندر یِوان۔ دچھ باغ ٲسۍ بٔڑۍ زٕ دچھ باغ، اتھ ٲس أنٛدۍ أنٛدۍ دیوار بدل کھٔزرٕ کُلۍ، کھٔزرٕ کُلٮ۪ن ہٕنٛز ہایٹ، پتہٕ ٲس منٛزس زراعت تہِ، مٔنٛزۍ ٲس نہر تہِ پکان، صاف و شفاف آب۔ اور وكان له ثمر، اور اتھ سٲرسٕے اوس مٮ۪وٕ وسان۔ کوٗتاہ مٮ۪وٕ؟ مٮ۪وس اندر اوس نہٕ أمِس زیادٕ تہِ یِوان کرنہٕ، یہِ اوس زبردست فُل مٮ۪وٕ دِوان، پوٗرٕ مٮ۪وٕ دِوان۔ اور قرآن مجید کران بیان، ییٚمہِ ساتن أمِس سورُے کینٛہہ میلیو، بیٚیہِ بٲے ژھُن سورُے خرچٲیِتھ فی سبیل اللہ۔ دۄہ بنیو، رٮ۪تھ گوٚو، زٕ رٮ۪تھ گٔے، ؤری گٔے، زٕ ؤری گٔے، ترٛےٚ ؤری گٔے، یہِ بوے گوٚو غریٖبی اندر مبتلا۔ أمِس آیہِ ضروٗرت پیش، یہِ گوٚو سختی اندر مبتلا۔ دوٚپُن، بہٕ گژھٕ نا پننِس بٲیِس، بہٕ گژھٕ نا پننِس بٲیِس، بہٕ ونس، مےٚ دِتہٕ کینٛژھا، مےٚ پیٚیہِ محتٲجی، مےٚ پیٚیہِ ضروٗرت، مےٚ چھُ کینٛہہ بکار، مےٚ دِتہٕ امہِ مالہٕ اندر کینٛژھا، یُس ژےٚ مال رۄبن کوٚرنُے عطا۔ دوٚپُن، سُہ کیٛازِ دِیہِ مےٚ؟ سُہ مےٚ بوے چھُ، سُہ دِیَم۔ یہِ چھُ پرٛاران وتہِ پٮ۪ٹھ، اورٕ یی مےٚ بوے، بہٕ کرٕ تٔمِس سۭتۍ کلام، سُہ بنہِ میٲنۍ ضروٗرت پوٗرٕ کرن وول۔ تفسیر مظہری لیکھان، دپان، یہِ چھُ پرٛاران وتہِ پٮ۪ٹھ تہٕ اورٕ آو بوے۔ أمِس چھُ یورٕ تہِ خٲدِم تہٕ یورٕ تہِ خٲدِم، یپٲرۍ تہِ سیکورٹی تہٕ یپٲرۍ تہِ سیکورٹی، پرٛٮ۪تھ طرفہٕ جاہ و حشمت۔ أمۍ وُچھ بوے سڑکہِ پٮ۪ٹھ، ژٕ کیٛاہ کران؟ دوٚپنَس، بہٕ اوسُے ژےٚ انتظارس۔ کیٛازِ؟ دوٚپنَس، یِتھ پٲٹھۍ گوٚو معاملہٕ، یِتھ پٲٹھۍ گوٚو معاملہٕ۔ دوٚپنَس، ژےٚ تہِ میلے یہِ 4000 دینار، مےٚ تہِ میلے تِمے 4000 دینار۔ ژےٚ کیٛاہ کوٚرُتھ مالس؟ ژےٚ کیٛاہ کوٚرُتھ مٲلۍ سٕنٛدِس 4000 دینارن؟ دوٚپنَس، بایی، مےٚ خرچے فی سبیل اللہ۔ مےٚ دِتۍ غریٖب۔ دوٚپنَس، ژےٚ کیٛاہ گوٚوُے؟ اچھا، ژٕ بنیوکھا صدقہٕ کرن والیو منٛز؟ ژٕ بنیوکھا خرچاونہٕ مذاقس اندر؟ أے مذاقا کوٚرنَس۔ دوٚپنَس، ژٕ بنیوکھا خرچاونہٕ والیو منٛز؟ ژٕ بنیوکھا دِنہٕ والیو منٛز؟ ژےٚ کیٛاہ گوٚوُے؟ وَل مےٚ سۭتۍ۔ کٔرنَس اَتھَس تھپھ تہٕ نیوٗن باغس منٛز۔ دوٚپنَس، وٕچھ میون باغ۔ دِ میٲنِس باغس نظرا، دِ میٲنِس مالس نظرا، دِ میٲنِس جاہ و حشمتس نظرا، وٕچھ کوٗتاہ چھُ مےٚ پروردگارن کوٚرمُت عطا۔ مےٚ چھُ ہر طرفہٕ بہارٕے بہار۔ ژےٚ اوسُے نہٕ عقلہِ کٲم یِنۍ، ژےٚ کیٛازِ کوٚرُتھ نہٕ کارٕبار؟ ژٕ کیٛازِ بنیووُکھ نہٕ اَمے انداز کرن وول؟ ژٕ کیٛازِ بنیووُکھ خرچاون وول؟ یہِ چھُ أمِس باغس منٛز ہاوان، مُخٲطِب گژھان، دوٚپنَس، دولت چھُ سورُے، وٕچھ مُلٲزِم، نوکر چاکر، ژےٚ کوٚرُتھ ضایع مال، ژےٚ ژھُنُتھ مال کٔرِتھ ضایع۔ فقال لصاحبه وهو يحاوره أنا أكثر منك مالا وأعز نفرا۔ دوٚپنَس، ژٕ کیٛاہ کران؟ بہٕ چھُس مالہٕ اندر تہِ چانہِ کھۄتہٕ واریاہ برونٛٹھ، اولادو رٔنٛگۍ تہٕ نوکرو چاکرو رٔنٛگۍ تہِ چانہِ کھۄتہٕ واریاہ برونٛٹھ۔ ژےٚ ژھُنُتھ مال کٔرِتھ ضایع، وۄنۍ چھُکھ دپان، وۄنۍ چھُکھ بیٚچھنہِ درٛامُت۔ ژےٚ کیٛاہ دٔلیٖل گٔے؟ وٕچھ میانہِ بلڈنگ دِ نظر، وٕچھ میانٮ۪ن نوکرن چاکرن دِ نظر۔ أمۍ دوٚپُس، دوٚپنَس، یہِ چھُ پوٚز نوکر چاکر، مگر یہِ چھُ ختم گژھن وول۔ یہِ نہ پوشی نہٕ، یہِ مال نہ پوشی، یہِ دولت نہ پوشی، یہِ باغ نہ پوشی، کانٛہہ چیٖز نہ چھُے نہٕ پوشوُن، یہِ چھُ سورُے فنٲیی، قیامت چھِ یِنہٕ واجیٚنۍ۔ اَکہِ دۄہ چھُ جواب دیُن رۄب سٕنٛدِ دربار۔ دوٚپنَس، ژٕ کیٛاہ وَنان؟ ژٕ کیٛاہ وَنان؟ یہِ کتہِ گژھِ فنا؟ اگر وۄنۍ گژھِ تہِ فنا، بہٕ آسہٕ تتہِ تہِ چانہِ کھۄتہٕ اصل۔ مےٚ آسہِ تتہِ تہِ مال، اولاد، مےٚ آسہِ سورُے کینٛہہ۔ تکبر اوسُس۔ یہِ تکبرس متعلق بیان کوٚر نبی رحمتن صلی اللہ علیہ وسلمن، لا يدخل الجنة من كان في قلبه مثقال ذرة من كبر۔ ییٚمِس آسٕر دانس برابر تہِ تکبر آسہِ، ییٚمِس آسٕر دانس برابر تہِ تکبر آسہِ، سُہ نہ گژھِ نہٕ دٲخلِ جنت میانیو یارو۔ کتھ برابر؟ آسٕر دانس برابر آسٮ۪س تکبر، گمنڈ۔ ہاں؟ بٕے چھُس، میانے سۭتۍ پکن، مے چھِ دولت، بہٕ چھُس کُستام، عقلہِ وول، شکلہِ وول، علمہٕ وول، کُنہِ رنگ تہِ گژھٮ۪س تکبر، دٲخل جنت گژھِ نہٕ آسٕر دانس برابر۔ ییٚلہِ یہِ حدیث مبارک کوٚر بیان صحابن محمد رسول اللہ صلی اللہ علیہ وسلم، عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ کرن بیان۔ دوٚپُن، مےٚ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلمس، إن رجلا يحب أن يكون ثوبه حسنا ونعله حسنا۔ شخص حض، أمِس چھُ پسند، بہٕ لاگہٕ ہا اصل پلو، بیٚیہِ اصل پۄشاک، بیٚیہِ اصل بوٗٹھ، اصل چپل، ہاں، اصل ٹوٗپۍ، اصل صدٕرۍ، اصل کوٹ۔ یہِ تہِ چھا تکبر یا رسول اللہ؟ یہِ تہِ چھا حض تکبر، یہِ تہِ چھا گمنڈ؟ دوٚپُن، نہ، نہ، میانہِ یارا، یہِ چھُنہٕ گمنڈ کینٛہہ، یہِ چھُنہٕ تکبر کینٛہہ۔ کانٛہہ لاگہِ اصل پلو، کانٛہہ لاگہِ اصل چپل، کانٛہہ لاگہِ اصل بوٗٹھ، کانٛہہ لاگہِ اصل ٹوٗپۍ، کانٛہہ لاگہِ اصل پۄشاک، یہِ چھُنہٕ تکبر۔ تیٚلہِ کیٛاہ گوٚو تکبر؟ إن الله جميل يحب الجمال۔ پروردگار چھُ خوٗبصوٗرت، خوٗبصوٗرتی چھُ پسند کران پروردگار، مگر الكبر بطر الحق وغمط الناس۔ تکبر گوٚو حق نِش اعراض کرُن، حق بوٗزِتھ نہٕ حق مانُن، پوٚز بوٗزِتھ نہٕ پوٚز مانُن، بیٚیہِ زانٕنۍ لُکھ حقیٖر۔ کانٛہہ چھُ غریٖب، أمِس کُن نہٕ نظرا تُلٕنۍ، سلام تہِ کرُن أمۍ سٕنٛدِ تیوٗتاہ جواب کلہٕ سۭتی۔ سُہ کرِ سلام، ژےٚ کرُن کلہٕ سۭتی، وعلیکم نہٕ کرُن۔ یہِ گوٚو تکبر، یہِ گوٚو گمنڈ۔ ہاں؟ کانٛہہ چھُ غریٖب، یہِ آسہِ ییٚمہِ وَتہِ پکان، ژٕ چھُکھ کلہٕ ہُمہِ سایڈٕ تھاوان، یہِ چھُ تکبر، یہِ چھُ گمنڈ۔ اتھ متعلق کوٚرُکھ بیان، ییٚمِس آسٕر دانس برابر دٲخلِ جنت کرٮ۪س نہٕ پروردگار۔ بہرحال، یہِ دولت مند بوے، أمۍ نیوٗ پننِس باغس منٛز، سرسبز شاداب باغس منٛز، دوٚپنس، یہِ چھُ اللہ تعالیٰ سُنٛد تقسیٖم۔ مےٚ کٔر عقل استعمال، ہاں؟ مےٚ کٔر عقل استعمال، یِتھ پٲٹھۍ نا آز ونان واریاہ۔ واریاہ ونان، دپان، مےٚ کٔر پنٕنۍ عقل استعمال، نتہٕ کتہِ اوس یہِ مُمکِن؟ عقلہِ سۭتۍ حض۔ مےٚ حض توٚگ تگان گٔری، یہِ نہٕ کینٛہہ، مےٚ کوٚر اللہ تعالیٰ ہن عطا، یہِ چھُ اللہ تعالیٰ سُنٛد دیُت۔ اتھ پٮ۪ٹھ چھُنہٕ آز ماننہٕ خٲطرٕ تیار، دپان، نہ حض، عقل کٔرٕم استعمال، مےٚ حض چھُ اللہ تعالیٰ ہن فہم دیُتمُت۔ یہِ ییٚتہِ سٲرسٕے شُنٛگُلۍ پوٗرِس عقل، تہِ چھِ مےٚ کُنی زٔنۍ، تہِ چھِ مےٚ، یہِ گوٚو تکبر۔ عقلہِ سۭتۍ کتہِ چھُ؟ اگر عقلہِ سۭتۍ آسہِ ہا مال دولت، تیٚلہِ یِم بے عقل چھِ، تِمن آسہِ ہا نہٕ تیٚلہِ کھٮ۪ن چٮ۪ن تہِ، چاروٲے آسہِ ہا نہٕ تیٚلہِ کھٮ۪وان تہٕ چٮ۪وان، اگر یہِ کتھ تام آسہِ ہا۔ یہِ چھُنہٕ تقسیٖم عقلہِ پٮ۪ٹھ کینٛہہ، یہِ چھُ اللہ تعالیٰ سُنٛد دیُن، یہِ چھُ رۄب سٕنٛز قۄدرت، یہِ چھُ رۄب سُنٛد ژےٚ پٮ۪ٹھ احسان۔ یِم کھار ژٕ پننہِ عقلہِ، مےٚ حض کٔر محنت، تَو حض محنت کٔرٕم، تیٖژ محنت کٔرٕم، پان ژوٚٹ مےٚ، یہِ نہ چھِ ہنٛگہٕ منٛگَے دولت بنیمٕژ، یہِ کتہِ چھُ اتھ تام؟ تیٚلہِ ییٚلہِ محنت وٕچھو نا، تیٚلہِ چھُ موٚزوٗر کران ساروی کھۄتہٕ زیادٕ محنت، تیٚلہِ گوٚو زیادٕ دولت تٔمۍ سٕے، چھا سا؟ کانٛہہ چھُ کتھِ سۭتۍ کران، کتھِ سۭتۍ زینان، تٔمۍ سٕے دولت، سُہ کتھے یوت کران، کتھو سۭتی تٔمِس دولت۔ بیٛاکھ دۄہس راتس آسان جکھان موٚزوٗرۍ کران، مگر تٔمِس نہٕ پانس پاتان۔ اگر محنتس تام آسہِ ہا، تیٚلہِ گوٚو زیادٕ تٔمۍ سٕے۔ یہِ چھُنہٕ اتھ تامتھ تہِ۔ نہ، نہ، نہ۔ بہرحال، یہِ چھُ أمِس یی ونان، دپان چھُس، بہٕ گوٚوُس کامیاب، مگر ژےٚ توٚگُے نہٕ کامیابٕے گژھُن، ژےٚ توٚت نہٕ تدبرس تہٕ عقلہِ کانٛہہ۔ سُہ چھُ ونان، قیامت، قیامت ویامت چھنہٕ، یہِ چھِ مولوی گٔمٕتۍ بیقل۔ قیامت ویامت کتہِ گٔے؟ یہِ چھُ ہٲبتھا تھوٚومُت۔ وۄنۍ اگر یی تہِ، تیٚلہِ تہِ آسہِ مےٚ چانہِ کھۄتہٕ بہتر تتہِ مال دولت واریاہ زیادٕ۔ اور قرآن مجید کرن بیان۔ أمۍ کیٛاہ کوٚر پننِس أمِس بٲیِس بیان؟ ودخل الجنة وهو ظالم لنفسه۔ یہِ اوس پننِس پانس پٮ۪ٹھ ظٲلِم، یُتھُے باغس اندر پننِس بٲیِس سۭتۍ ژاو، بٲے کریس نصیحت، بٲے ونیوس، مہ بن یہِ کرن وول۔ أمۍ کوٚرنس بیان، قال ما أظن أن تبيد هذه أبدا۔ یہِ ہیٚکہِ نہٕ گٔژھِتھ۔ قیامت تہِ یی نہٕ کینٛہہ، یہِ باغ تہِ گژھِ نہٕ تباہ تہٕ برباد کینٛہہ۔ وۄنۍ اگر یی تہِ، بلم چانہِ کھۄتہٕ بہتر رۄب سٕنٛدِ دربار۔ دراصل اوس أمِس یہِ چیٖز، یہِ اوس اللہ تعالیٰ سۭتۍ شرکوت کرن وول، یہِ اوس کفر کرن وول، أمِس اوس نہٕ معلومٕے بہٕ کیٛاہ چھُس۔ أمۍ بٲے کٔرنس نصیحت، أمۍ بٲے پوٚرنس، مگر یہِ گوٚو نہٕ واپس پھیرن وول بنان، یہِ گوٚو نہٕ واپس یِنہٕ وول بنان۔ مسلمان نوجوانو، ییٚلہِ نظر دِوان از یہِ قرآن مجید پرنہٕ پتن تہِ چھُنہٕ مسلمان باز یِنہٕ خٲطرٕ تیار۔ أمۍ بٲے کوٚرنس بیان، وَلَئِنْ أَذَقْنَاهُ رَحْمَةً مِنَّا بَعْدَ ضَرَّاءَ۔ یہِ چھُ بیٚیہِ جایہِ قرآن مجید کران بیان۔ دپان، ییٚلہِ أسۍ یِمن پننہِ طرفہٕ چھِ مزٕ تُلناوان، یعنی یِمن چھِ کانٛہہ چیٖز عطا کران، یِمن چھِ مال و دولت دِوان، کانٛہہ تکلیف واتنہٕ پتن یِم چھِ دپان، لَيَقُولُنَّ هَذَا لِي وَمَا أَظُنُّ السَّاعَةَ قَائِمَةً۔ یہِ اوس میانے خٲطرٕ، بہٕ اوسُس امیُک حقدار، مے شوٗبہِ ہا یہِ منصب، مے شوٗبہِ ہا یہِ پوسٹ، مے شوٗبہِ ہا یہِ دولت، بہٕ اوسُس امے خٲطرٕ۔ أمِس چھُنہٕ امہِ سۭتۍ یہِ احساس گژھان، یہِ اوس مےٚ اللہ تعالیٰ سُنٛد رحمت اکھ، یہِ اوس مےٚ رۄب سُنٛد دیُتمُت اکھ۔ یہِ چھُنہٕ امہِ سۭتۍ گژھان یہِ چیٖز حٲصِل کرنہٕ خٲطرٕ تیار۔ مےٚ گوٚو مِنت تھاوُن پروردگار، مےٚ گوٚو پروردگار مِنت تھاوُن، احسان کران۔ أمِس چھُنہٕ فضل تہٕ کرم یاد روزان، یِتھ پٲٹھۍ عاص بن وائل اوس۔ یہِ اوس کٲفِر تہٕ مُشرِک، یہِ اوس مذاق کران اسلامس، یہِ اوس مذاق کران دینس۔ عاص بن وائل سہمی، انتہٲئی مغرور تہٕ تکبر سۭتۍ ؤلِتھ۔ یہِ اوس آخرتس تہِ منکر تہٕ قیامتس تہِ منکر۔ یہِ اوس مذاق تُلان، مذاق کران۔ مگر صحابی رسول خباب بن ارت ییٚلہِ غلام اوس، یہِ اوس ششتٕر دُکان، مےٚ ونیو پٔتمہِ لٹہِ، یہِ اوس ششتٕرس سۭتۍ کران، ششتٕر دُکان۔ أمۍ ٲس أمِس تلوار دِژمٕژ بنٲیِتھ۔ أمۍ ٲس أمِس تلوار دِژمٕژ بنٲیِتھ عاص بن وائلس اکہِ دۄہ۔ ییٚلہِ تلوار بنٲیِتھ دِژنس، مگر أمۍ اوس نہٕ أمِس امیُک یہِ پونٛسہٕ دیُتمُت۔ اسلام اننہٕ پتن سمکھیو اکہِ دۄہ خباب بن ارت رضی اللہ تعالیٰ عنہس۔ دوٚپنس، اے عاص بن وائل، ژےٚ پٮ۪ٹھ چھِ میانہِ تمہِ تلوارِ ہٕنٛدۍ پونٛسہٕ، تِم پونٛسہٕ کر ادا۔ تمیُک سُہ قۭمتھ دِ مےٚ، مےٚ دِ تمِچ موٚزوٗرۍ۔ أمۍ دوٚپنس، بہٕ دِمے، مگر لا أعطيك حتى تكفر بمحمد صلی اللہ علیہ، یوٚتس تام ژٕ نبی رحمت صٲب انکار کرکھ، بہٕ دِمے نہٕ توٚتن تام پونٛسہٕ، بہٕ دِمے نہٕ توٚتن تام موٚزوٗرۍ، یوٚتن تام نہٕ انکار کرن وول بنکھ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ خباب بن ارتن کوٚرنس بیان، لا أكفر بمحمد حتى يميتك الله ثم يحييك۔ بہٕ کرے نہٕ توٚتن تام انکار، بہٕ یِمے نہٕ توٚتن تام واپس، یوٚتن تام نہٕ ژٕ مرن وول تہِ بنکھ۔ پتہٕ کری بیٚیہِ زِندٕ پروردگار، ژٕ مرکھ تہِ تمہِ پتہٕ گژھکھ زِندٕ، مگر انکار کرِ نہٕ نبی رحمت صلی اللہ علیہ وسلمس خباب بن ارت رضی اللہ تعالیٰ عنہ۔ دوٚپنس، اچھا، بوز تیٚلہِ۔ فذرني حتى أموت ثم أبعث فسوف أوتى مالا وولدا۔ تیٚلہِ پرٛار، ییٖتِس کالس ژٕ یہِ ٹایم چھُکھ واتان، پتہٕ ییٚلہِ بہٕ کھڑا گژھٕ، تتہِ آسی مےٚ مال تہِ اولاد تہِ، تمے دۄہ والے بہٕ نکھٕ، تمے دۄہ والے بہٕ۔ یعنی تکبر تہٕ گمنڈ اوسُس امہِ انداز، دوٚپُن، ییٚلہِ قیامت برپا تہِ گژھِ، یہِ ژٕ یہِ ونان چھُکھ، اگر یہِ پوٚز تہِ گژھِ، مےٚ آسہِ تتہِ تہِ مال تہِ تہٕ مےٚ آسہِ مال تہٕ اولاد تتہِ، تتے والے بہٕ نکھٕ یہِ معاملہٕ۔ صحیح بخاری کتاب التفسیر کہِ حوالہٕ، رب کائناتن کٔر آیت مبارکہ نازل، محمد رسول اللہ صلی اللہ علیہ وسلم۔ عظمت والہِ پیغمبر صلی اللہ علیہ، أفرأيت الذي كفر بآياتنا وقال لأوتين مالا وولدا۔ کیٛاہ ژےٚ وُچھُتھ نا زِ کفر کرن وول یُس میانٮ۪ن آیتن چھُ جُٹلاوان، یہِ چھُ ونان مےٚ آسہِ تتہِ مال تہٕ اولاد۔ أطلع الغيب أم اتخذ عند الرحمن عهدا۔ کیٛاہ أمِس چھا اتھ معاملس اندر علم غٲب عطا کوٚرمُت پروردگارن؟ أمِس چھا غٲبُک علم دیُتمُت پروردگارن، یا أمۍ چھا رۄبس نِش اتھ کانٛہہ وعدٕ روٚٹمُت؟ مگر كلا سنكتب ما يقول۔ عنقریب واتہِ ییٚلہِ أمِس رٹہِ پروردگار، ییٚلہِ أمِس پکڑ کرِ پروردگار، نہ یِیَس مال بکار، نہ یِیَس اولاد بکار۔ أمِس کرِ رسوا پروردگار، أمِس کرِ ذلیل پروردگار۔ تی ووٚن أمۍ بٲے أمِس بٲیِس، دوٚپنَس، ہے مےٚ یہِ وَنَن والیا، ولئن رددت إلى ربي لأجدن خيرا منها منقلبا۔ اگر وۄنۍ یہِ گژھِ تہِ بہٕ لَبہٕ چانہِ نِش بہتر تَتہِ مالہٕ رٔنٛگۍ تہِ اولادو رٔنٛگۍ۔ مگر مومنَن دیُتنَس جواب۔ سُہ مومن موحد بوے اوس، أمۍ دیُتنَس جواب، دوٚپنَس، قال له صاحبه وهو يحاوره أكفرت بالذي خلقك من تراب ثم من نطفة ثم سواك رجلا۔ کتھ کران کران ووٚننس، دوٚپنس، ہے، ژٕ چھُکھا تٔمِس رۄبس کران انکار، ییٚمۍ ژٕ پٲدٕ کوٚرنکھ أکِس ناپاک قطرس؟ ییٚمۍ ژٕ أکِس ناپاک قطرس پٲدٕ کوٚرنکھ، میٚژِ پٲدٕ کوٚرنکھ، امہِ پتن بناونے أجرِ، امہِ پتن بنوونکھ شکلہِ وول تہٕ عقلہِ وول۔ ژٕ چھُکھا تٔمِس رۄبس کران انکار؟ لكن هو الله ربي ولا أشرك بربي أحدا۔ مگر بہٕ چھُسے ونان، سُہ چھُ میون پروردگار، بہٕ نہ تٔمِس شریٖک ٹھہراونہٕ۔ بہٕ نہ دپہٕ نہٕ، یہِ چھُ بدل کانٛہہ، یہِ چھُ ہُمۍ دیُتمُت تہٕ ییٚمۍ دیُتمُت، بلکہِ چھُ میون اعلان، وحدہ لا شریٖک چھُ پروردگار۔ مگر أمِس کتہِ ویژیو یہِ کلام؟ ییٚلہِ کانٛہہ تکبرس اندر تہٕ گمنڈس اندر چھُ گژھان، گِریا گژھان، ولنہٕ یِوان، أمِس چھُنہٕ یہِ چیٖز فِکرِ تران۔ ہے، نٮ۪ماز پر، دپان، وۄنۍ کیٛاہ گژھِ نٮ۪مازو سۭتۍ، یتھ گٲنٛٹس کرو کارٕبارٕے۔ نہ حظ، امے ساتہٕ یِوان یِم خریٖدار، وۄنۍ کتہِ تھاوٕ بہٕ دُکان یتھ گٲنٛٹس؟ وَلہٕ حظ، پتہٕ پرو شامن یِکے وَٹہٕ۔ وَلہٕ سا نٮ۪ماز، وَلہٕ سا اجتماع، وَلہٕ سا دیٖنٕچ کٲم، وَلہٕ سا درسگاہ، دپان، حظ، یہِ گوٚو مال کرُن ضایع۔ یہِ ترٛاوو کارس منٛز، ہا؟ اتھ ترٛاوو کارس منٛز یہِ مال یُس بہٕ مسجد دِمہٕ، یہِ ترٛاوو کارس منٛز، اتھ گژھن کیٛاہ؟ اتھ گژھِ دۄگنہٕ۔ یہِ کرو بینکس حوالہٕ، اتھ گژھِ۔ تی کوٚر تٔمۍ ونن وٲلۍ بیان۔ دوٚپُن، ژٕ کاٹھ چھُکھ از نٮ۪ماز پرنس، مامرانکھ چھُکھ ژٕ روزٕ درنس۔ تیٚلہِ ژٕ موٚت گوٚمُت چھُکھ تِجوری برنس، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ ژٕ موٚت گوٚمُت چھُکھ تِجوری برنس، مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ جوانو کیٛاہ کوٚر؟ ہاں؟ پٔرمٕتیو لیکھمٕتیو کیٛاہ کوٚر؟ زٕ ژور ڈگری جرتھ جبیٖنس، ہزار تھوری کھنتھ ژےٚ سیٖنس۔ ڈگرین پٮ۪ٹھ ڈگری، دپان یُتُے حٲصِل کیٛاہ چھُ؟ ڈگری گٔژھ آسٕنۍ، پوٚرمُت گوٚژھ آسُن، PhD گوٚژھ آسُن، پتہٕ چھُ اتھ معاملس اندر مےٚ پروایا وروایا، مےٚ کھیاناے PhD، مےٚ کھیاناے MPhil، مےٚ کھیاناے یِہوٚے کورس، یہِ کتہِ چھُ کھیاناون وول؟ زٕ ژور ڈگری جرتھ جبیٖنس، ہزار تھوری کھنتھ ژےٚ سیٖنس۔ مگر ژےٚ چھے نہٕ فرصت، سۄ چھے نہٕ دیٖنس۔ مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ ژےٚ چھے نہٕ فرصت، سۄ چھے نہٕ دیٖنس۔ مےٚ وَن تہٕ یی چھا تقاضہٕ کلمُک؟ کرُن کیٛاہ اوسُے؟ مرُن تہٕ زیُن چون خلافِ شرعس، چھُ کھیوٚن تہٕ چیوٚن چون خلافِ شرعس۔ بیٚیہِ کٕنُن تہٕ ہیوٚن چون خلاف شرعس، مےٚ وَن تہٕ یہِ چھا تقاضہٕ کلمُک؟ ژےٚ چھُے باسان دُنیا أمِسٕے شخصس سۭتۍ پٲٹھۍ سورُے گوٚو مےٚ حٲصِل۔ بوے گوٚوُس واز پرنہٕ خٲطرٕ تیار۔ دوٚپنس، ژےٚ کیٛاہ گوٚے؟ ژٕ چھُکھ باغس منٛز تکبر کران، ژٕ چھُکھ مالس پٮ۪ٹھ تکبر کران، ژٕ چھُکھ اولادن پٮ۪ٹھ تکبر کران۔ ژےٚ چھُے نہٕ یاد، ژٕ بنووُکھ ناپاک قطرس پروردگارن، ژٕ نَے اوسُکھ کِہیٖنۍ، ژےٚ نَے ٲسٕے حیثیتٕے کانٛہہ، ژٕ بنووُکھ پروردگارن۔ بہٕ چھُسے ونان، سُہ چھُ لاشریٖک پروردگار۔ مگر یہِ اوس نہٕ واتنہٕ خٲطرٕ، ماننہٕ خٲطرٕ تیار۔ بٲے دوٚپنس، ولولا إذا دخلت جنتك قلت ما شاء الله۔ ییٚلہِ یہِ دٲخلہِ باغ آسہِ گژھان، دپان ٲسۍ زِ ما شاء الله لا قوة إلا بالله۔ ییٚلہِ دٲخلہِ باغ آسٮ۪کھ پننِس باغس، ما شاء الله، ما شاء الله۔ چھُنہٕ طاقت کٲنٛسہِ، چھُنہٕ کٲنٛسہِ اختیار سوائے پروردگار۔ یعنی یہِ دِنہٕ وول چھُم پروردگار، یہِ باغ دِنہٕ وول چھُم پروردگار، یہِ جاہ و حشمت دِنہٕ وول چھُم پروردگار، یہِ جاہ و جلال دِنہٕ وول چھُم پروردگار۔ یہِ نہٕ یہِ آسٮ۪کھ ونان، یہِ میلیوم پننہِ عقلہِ سۭتۍ، پننہِ طاقتہٕ سۭتۍ، پننہِ کرنہٕ سۭتۍ، پننہِ محنتہٕ سۭتۍ۔ یہِ نہ چھُ امیُک، بلکہِ چھُ یہِ پروردگار دِنہٕ وول۔ اور یہِ بوزن وول، أمِس گوٚو نہٕ اثرا وثرا کینٛہہ۔ یہِ گوٚو نہٕ أمِس سۭتۍ بدلن وول۔ إن ترني أنا أقل منك مالا وولدا۔ مےٚ چھُ چانہِ کھۄتہٕ مال دولت کمٕے، مےٚ چھُنہٕ چانہِ کھۄتہٕ زیادٕ، مےٚ چھِ اولاد تہِ کم، مال تہِ کم، باغات تہِ کم، مگر فعسى ربي أن يؤتيني خيرا منك جنتك۔ مگر دۄہ واتہِ مےٚ دی چانہِ کھۄتہٕ بہتر پروردگار۔ مےٚ چھُ تٔمِس رۄبس پٮ۪ٹھ اُمید، مےٚ چھُ تٔمِس رۄبس پٮ۪ٹھ قوی اُمید۔ سُہ رۄب کرٮ۪م یتھ دُنیاہس اندر تہِ عطا، سُہ رۄب کرٮ۪م ٲخرتس اندر تہِ عطا۔ مےٚ چھُ رۄبس پٮ۪ٹھ اُمید، سُہ کرِ مےٚ عطا۔ مگر اگر نہٕ ژٕ بدلن وول بنکھ، اگر نہٕ ژٕ ڈلن وول بنکھ امہِ روشہِ پٮ۪ٹھ، اگر نہٕ ژٕ سُدرن وول بنکھ، یاد تھاو، ويرسل عليها حسبانا من السماء۔ عنقریب واتہِ چٲنِس باغس، کرِ ترٛٹہِ بُزۍ پروردگار، فتصبح صعيدا زلقا۔ یہِ بنہِ چٹیل مٲدان، یہِ بنہِ چٹیل مٲدان، اتہِ آسہِ نہٕ کِہیٖنۍ حٲصِل۔ یہِ مےٚ پٔتمِس جمعس اندر تہِ بیان، ییٚلہِ تِمو سورُے ترٛوو، دوٚپُکھ، "اَسہِ کیٛاہ غریٖبن دیُن؟" صُبحن ییٚلہِ گٔے انہِ گٹہِ، اَتہِ اوس نہٕ کِہیٖنۍ، دوٚپُکھ، "اَسہِ دٔج وَتھٕے، اَسہِ دٔج، ییٚتہِ نَے کِہیٖنۍ چھُنہٕ۔" تٔمۍ دوٚپُن، "گٔیو، تُہۍ آیوٕ محروٗم کرنہٕ، تُہۍ آیوٕ محروٗم کرنہٕ، تۄہہِ ہا دٔج نیتھٕے، پروردگارن اوٚڑو باغٕے۔" تی ووٚننس۔ دوٚپنس، چٲنِس باغس اگر ترٛٹہِ بُزۍ کرِ پروردگار، اگر اتھ تکلیف واتہِ، اگر اتھ ترٛٹھ واتہِ، اگر اتھ ڈونٛٹھ پیٚیہِ، اتھ کیٛاہ اَندِ چٲنِس باغس؟ یا أو يصبح ماؤها غورا فلن تستطيع له طلبا۔ یا اتھ نی بۄنہٕ آب بۄن وٲلِتھ پروردگار، مولو نِش نِیَس واریاہ بۄن مال، یہِ آب وٲلِتھ، اتھ ہیٚکہِ نہٕ پتہٕ آب، یہِ گژھِ سورُے باغ خۄشک۔ مگر أمِس ویژھیو نہٕ، یہِ گوٚو نہٕ سُدرن وول بنان۔ اچانک گوٚو أمۍ سُنٛد باغ کرن ہلاک پروردگار۔ أمۍ سُنٛد باغ گوٚو ہلاک کرن پروردگار۔ وأحيط بثمره فأصبح يقلب كفيه على ما أنفق وهي خاوية على عروشها۔ ییٚلہِ یِم یہِ مال، یہِ باغ، یہِ اَمیُک یِم مٮ۪وٕ سٲری پتھر وٕچھِتھ چھِ وۄنۍ اَتھٕ ملان، اَتھن مُرنہٕ دِوان۔ مگر وقت اوس گوٚمُت۔ وۄنۍ گوٚو نہٕ باغٕے یوت نۄقصان کینٛہہ، ییٚمۍ باغس پٮ۪ٹھ مال اوس خرٕچ کوٚرمُت، سُہ سورُے تہِ مۄکلیو۔ أمۍ اوس نا اَتھ لوگمُت، أمۍ اوس انویسٹ کٲشِر پٲٹھۍ کوٚرمُت، أمۍ اوس انویسٹ، سُہ انویسٹ تہِ مۄکلیو، سُہ باغ تہِ مۄکلیو۔ یعنی کٲنٛسہِ چھُ ہیوٚتمُت باغ، أمۍ چھُ اَتھ باغس کوٚرمُت سودا 10 لچھن، باغٕے مۄکلیو، انویسٹ تہِ مۄکلیو، اَتہِ ما ترِ وۄنۍ واپس؟ یہِ چھُ وۄنۍ اتھٕ ملان، دپان، یتھ کیٛاہ گوٚو؟ مگر سۭتی ونان، وَيَقُولُ يَا لَيْتَنِي لَمْ أُشْرِكْ بِرَبِّي أَحَدًا۔ واے مےٚ کیٛاہ گوٚو؟ واے مےٚ کیٛاہ گوٚو؟ مےٚ کیٛازِ ٹھہرو شریٖک؟ واے مےٚ کیٛازِ کوٚر مدِ مقابل کھڑا پروردگارس؟ واے مےٚ کیٛازِ تھوٚو بدل کٲنٛسہِ پٮ۪ٹھ آش تہٕ اُمید؟ واے مےٚ کیٛازِ دوٚپ فلٲنۍ دیُتنم، فلٲنۍ کوٚرنم، عقلہِ سۭتۍ زیوٗنم، مالہٕ سۭتۍ زیوٗنم، طاقتہٕ سۭتۍ زیوٗنم، محنتہٕ سۭتۍ زیوٗنم۔ واے مےٚ کیٛازِ ٹھہرو شریٖک ذاتِ ذوالجلال حضرت اللہ؟ اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ بچٲیِن۔ ییٚلہِ باغس چھُ ڈونٛٹھ وسان یا باغس چھِ ترٛٹھ وسان، اگر أمِس 100 اولاد تہِ آسن، اتہِ کیٛاہ چلہِ؟ اگر أمِس کروڑ بوٚد مال آسہِ، اتہِ کیٛاہ چلہِ؟ بچٲیِتھ چھا ہٮ۪کان کانٛہہ؟ کانٛہہ چھا ہٮ۪کان امہِ ساتہٕ، ہے، یتھ گوٚژھ کینٛہہ گژھُن؟ پنٕنۍ کِنۍ چھُ انسان ژنٛجہِ دِوان، پان ماران، یتھ کیٛاہ کرٕ بہٕ وۄنۍ؟ ہے، کروڑ بوٚد چھُ مال کُلٮ۪ن پٮ۪ٹھ، اتھ کیٛاہ کرٕ؟ کِہیٖنۍ چھُنہٕ چلان۔ کیٛاہ چلہِ اتہِ؟ اتہِ کٔمِس چھُ اختیار سُہ دپہِ ہا، بہٕ دِمہٕ اتھ پان بُتھِ؟ کیٛاہ چلٮ۪س؟ یا وُنہِ اللہ بچٲیِن سہلاب، اتھ کیٛاہ چلہِ پتہٕ؟ یہِ چھُ سورُے وُڑٲیِتھ نِوان۔ ژٕ گژھ تہٕ یورٕ سورُے شُنٛگُلۍ پوٗر نفرس 10,000 ہٮ۪تھ تہِ کھڑا، اتھ کیٛاہ چلہِ؟ 10,000 نفرن تہِ چھُنہٕ یہِ وُچھان، کروڑ بوٚد گژھِ تن یورٕ سٲرٕے انسانیت کھڑا اکہِ سایڈٕ۔ اتھ چھُنہٕ چلان۔ ییٚلہِ اللہ تعالیٰ سُنٛد عذاب چھُ یِنہٕ وول، رۄب دپان تی، وَلَمْ تَكُن لَهُ فِئَةٌ يَنصُرُونَهُ مِن دُونِ اللَّهِ وَمَا كَانَ مُنتَصِرًا۔ أمِس ٲس نہٕ کانٛہہ جماعت تہٕ کانٛہہ گروہ وروہ یِم أمِس بکار یی ہن، یِم أمِس بکار یی ہن اللہ تعالیٰ ہس مقابل۔ اور نہ تھوٚو مےٚ یہِ تتھ لایق، یہِ ہا کیٛاہ؟ یہِ ہا بدلہٕ۔ بدلہٕ ما ہیٚکہِ ہٮ۪تھ؟ کٲشِر پٲٹھۍ مےٚ کوٚر کٲنٛسہِ نۄقصان، دَپہِ ہے، أسۍ گژھو نفر 10 تہٕ بدلہٕ ہٮ۪موس۔ ہاں، أتی ہٮ۪موس بدلہٕ، دَپوس، ژےٚ کوٚرُتھ رۄپیَن لَچھَس نۄقصان، وَلہٕ سا دِ 2 لَچھ رۄپیہِ۔ اَتہِ ما چَلہِ؟ نہ تھوٚوُم اَتھ قٲبِل، یہِ ہیٚکہِ بدلہٕ ہٮ۪تھ۔ نہ تھوٚوُم یَتھ قٲبِل، یہِ گژھِ ہا جماعت ہٮ۪تھ کھڑا تہٕ کَرِ ہا مُقابل۔ اَتھ قٲبِل تہِ تھوٚوُم نہٕ۔ زٔمیٖنَس لارٕ روو۔ زٔمیٖنَس لارٕ رووُم، نہ آوُس مال بکار، نہ آیِس اولاد بکار۔ سورہ کہف کرن بیان۔ اور یہِ روٗد نہٕ اتھ قٲبِل تہِ کینٛہہ، اور یُس أمِس اللہ تعالیٰ ہس ورٲے بکار یی ہا۔ اوے چھُ رۄب کران بیان، یِنہٕ تکبر گژھِ، یِنہٕ گمنڈ گژھِ، یِنہٕ اورٕ یورٕ بنٮ۪کھ ژلن وول۔ وۄنۍ چھُ پروردگار کران بیٚیہِ سورہ مبارکس اندر، سورہ صافاتس اندر یِہُنٛد حشر بیان۔ اکثر اہل تفاسیر چھِ دپان، یِم ہسا ٲسۍ یِمے زٕ بٲے بارٕنۍ۔ ییٚلہِ یِم ییٚمہِ دُنیا وۄنۍ دۄنوَے درٛایہِ، اکھ گوٚو سیوٚدُے جنتس اندر، ہُہ آیو پتہٕ واپس، مگر توبٕکۍ دروازٕ ٲسۍ بنٛد، ترٛٹھ ٲس ؤژھمٕژ۔ پتہٕ دپیو تٔمۍ، وۄنۍ کیٛاہ کوٚر مےٚ، واے، مےٚ کیٛازِ ٹھٔہرو شریٖک؟ رۄبن دوٚپُس، وۄنۍ چھُنہٕ چون توبہٕ قبوٗل، نیر سا جہنمس اندر۔ ہُہ گوٚو جنتس اندر۔ فَأَقْبَلَ بَعْضُهُمْ عَلَىٰ بَعْضٍ يَتَسَاءَلُونَ۔ یِم جنتی لٔگۍ جنتس اندر پانہٕ ؤنۍ کرنہِ کلام، پانہٕ ؤنۍ لٔگۍ گفتگو کرنہِ۔ قَالَ قَائِلٌ مِّنْهُمْ إِنِّي كَانَ لِي قَرِينٌ۔ یہِ لوٚگ یہِ بوے وننہِ پننٮ۪ن یِمن جنتی باین، دوٚپنکھ، مےٚ ہسا اوس دُنیاہس اندر سٲتھی اکھ، بوے اکھ، سُہ اوس مےٚ ونان، يَقُولُ أَإِنَّكَ لَمِنَ الْمُصَدِّقِينَ۔ کیٛاہ سا ہے، یہِ قیامت گژھِ برپا؟ قیامت کتہِ؟ یہِ چھُ ٹر، یہِ چھُ اپُز۔ أَإِذَا مِتْنَا وَكُنَّا تُرَابًا وَعِظَامًا أَإِنَّا لَمَدِينُونَ۔ ہے، أسۍ بنوا قبرِ منٛز وسن وٲلۍ، اسہِ بنیا میٚژ، اسہِ بنیا أڈجہِ پتہٕ میٚژ، پتہٕ گژھِ سوٗر تہٕ پتہٕ کرِ بیٚیہِ کھڑا پروردگار۔ قَالَ هَلْ أَنْتُمْ مُطَّلِعُونَ فَأَطَّلَعَ فِي سَوَاءِ الْجَحِيمِ۔ رۄب دپٮ۪س، ژےٚ چھُیا وُچھُن سُہ؟ ژےٚ چھُیا تٔمِس سۭتۍ مُلاقات کرُن؟ ولہٕ دِ نظرا، ولہٕ دِ نظرا۔ جہنمس کھُلایہِ دٲر پروردگار، تراو نظر۔ سُہ چھُ جہنمس اندر، پرٛژھُس وۄنۍ، پرٛژھُس وۄنۍ، کر أمِس سۭتۍ کلام۔ یہِ کرٮ۪س بیان، أَفَمَا نَحْنُ بِمَبْعُوثِينَ۔ اے دُنیاہس اندر تکبر تہٕ گمنڈ کرن والیا، اسہِ ووت موت، أسۍ گٔے ہلاک دُنیاہس اندر، یعنی موتس سۭتۍ کوٚر مُلاقات، إِلَّا مَوْتَنَا۔ وۄنۍ یی نہٕ اَسہِ موت، اَسہِ آو موت، وۄنۍ اَسہِ دُبارٕ چھُنہٕ موت کینٛہہ، وۄنۍ أسۍ دُبارٕ چھِنہٕ موتس سۭتۍ مُلاقات کرن وٲلۍ۔ إِنَّ هَذَا لَهُوَ الْفَوْزُ الْعَظِيمُ۔ اسہِ میلے بٔڑ کامیٲبی، أسۍ گٔے کامیاب۔ اگر مےٚ چونُے مانیو، أسۍ گٔیے ہلاک۔ رۄب چھُ أمِس لایِو منظر ہاوان، یہِ چھُ کلام کران جنتہِ۔ ہے، مےٚ ہسا اوس دوس اکھ، سُہ اوس دپان قیامت کری، أسۍ کتہِ گژھو بیٚیہِ زندٕ؟ ولہٕ کر تٔمِس سۭتۍ، کرکھ ملاقات، وٕچھ سُہ چھُ جہنمس اندر، ونُس۔ أمۍ دوٚپنس، ہے، گوٚوا برابر یہِ اللہ تعالیٰ ہن وعدٕ کریو؟ ہاں؟ اگر مےٚ چون مانیو، بہٕ آسہٕ ہا گوٚمُت ژےٚ سۭتۍ ہلاک۔ مگر پروردگارن تھٲونم مِنت، بہٕ بنیوس تٔمِس رۄبس پٮ۪ٹھ ایمان انن وول، قیامتس پٮ۪ٹھ ایمان انن وول۔ رۄب دپان توے، الہاکم التکاثر۔ اے ہلاکا گوٚو سُے یُس مالس پتہٕ پتہٕ روٗد، یُس دولتس تہٕ خواہشاتن پتہٕ پتہٕ روٗد، یُس زیادتی زیادتی کرن وول، مال مال کرن وول بنیو، سُہ گوٚو ہلاک، أمِس نہ ییٖوٕ تسلی، حتی زرتم المقابر، یوٚتن تام یہِ قبرِ اندر واتہِ۔ رۄب دپان، ویل، ویل لکل ہمزۃ لمزہ۔ تبٲہی وول تِہنٛدِ خٲطرٕ یِم عٲب ٹٹولن وٲلۍ بنن، یِم عٲب ٹٹولن وٲلۍ بنن، یِم غٲبت کرن وٲلۍ بنن۔ الذی جمع مالا وعددہ۔ ہاں؟ بیٚیہِ یِم مال بنن گٔنٛزراون وٲلۍ تہٕ جمع کرن وٲلۍ، جمع کرن وٲلۍ پتہٕ پرٛٮ۪تھ شامن گِنتی۔ گِنتی، ہاں؟ جمع جمع کران، گِنتی گِنتی کران، یِم تہِ گٔے ہلاک۔ انما یحسب ان مالہ اخلدہ۔ یِمن چھُ گُمان، یہِ روزِ اَسہِ کیٛاہ؟ یہِ چھُ اَسہِ دۄہے دۄہے مال سۭتۍ، ییٚتہِ تہِ لگہِ سۭتۍ، وتہِ تہِ لگہِ سۭتۍ، تتہِ تہِ لگہِ سۭتۍ۔ یِم گٔے ہلاک۔ نار اللہ موقدہ۔ مگر یِمن چھُنہٕ یادٕے سُہ نار، یُس نار چکنا چوٗر چھُ ژھٕنان کٔرِتھ، یُس نار ختم کرن وول نار۔ التی تطلع علی الافئدہ۔ یہِ چھُ کرٛٮ۪ہن مازٕ پٮ۪ٹھ دِلس تام یہِ نار واتان، یعنی یہِ چھُ دِلس دگ تُلن وول یہِ نار۔ یہِ نار چھُ کتھ تُلان دگ؟ ہارٹس، دِلس دگ تُلان، یہِ چھُ دِلس تام واتان یہِ نار۔ یہِ نار کرِ یِمن چکنا چور۔ انہا علیہم مؤصدہ۔ مسلمانو، یہِ نار چھُ تباہ تہٕ برباد کرن وول، یہِ نار سُلگاون وول، یہِ نار لاگن وول چھُ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اتہِ آسہِ نہٕ ژلان باتھا کینٛہہ، یِم آسن بڑٮ۪ن ستوٗنن گٔنڈِتھ، بڑٮ۪ن ستوٗنن گٔنڈِتھ، بڑٮ۪ن بڑٮ۪ن تھمبن گٔنڈِتھ، یِمن آسہِ نہٕ ژلنُک موقعہٕ کینٛہہ۔ کمن؟ یِم مال جمع کران تہٕ گٔنٛزراوان۔ ہے، خرچاو تہٕ کینٛژھا قارونٕنۍ پٲٹھۍ خرچاون وول۔ قارون اوس نا قارون؟ قارون اوس موسیٰ علیہ الصلوۃ والسلامس، أڑۍ تفاسیر لیکھان یہِ اوس ماستُر بوے، أڑۍ دپان یہِ اوس پِتُر بوے۔ ہارون اوس امے قبیلُک، بنی اسرائیلُک، بنی اسرائیلُک، مگر یہِ اوس فرعونس نِش خاص مقام تھاوان۔ تۄہہِ چھو پَے کیازِ؟ یہِ اوس غدار پننہِ قومُک۔ یہِ اوس پننہِ قومس، بنی اسرائیلس غدار۔ یہِ اوس پننِس قومس یہِ ونان، فرعون سٕنٛز حکوٗمت چھُ اصل، یِہوے چھُ خۄداے، أمۍ سُنٛد مٲنِو، یہِ کھیٛانٲوِ، باقٕے یِہوے بوٗزیو نہٕ۔ یہِ اوس دِلاس دِوان، پتہٕ اوس واپس یِوان فرعونس نِش، اتہِ اوس بیٚہوان کران۔ مالدار بنیو، سرمایہ دار بنیو، دولت کوٚرُن حٲصِل، مگر پننہِ قومُک اوس غدار، پننہِ قومُک اوس غدار۔ یہِ اوس یِمن بنی اسرائیلن دھوکہٕ دِوان۔ یہِ اوس یِہٕنٛز خبرٕ سارے انان، ونان کٔمِس؟ فرعونس۔ فرعون اوس أمِس مالٕکۍ دروازٕ تراوان یَلہٕ، خزانن ہٕنٛدۍ دروازٕ تراوان یَلہٕ۔ یہِ بنیو واریاہ زیادٕ مالہٕ وول، دولت وول، واریاہ زیادٕ مالہٕ وول، دولت وول۔ اگر یہِ دولت آسہِ ہا کامیٲبی ہُنٛد راز، تیٚلہِ گوٚژھ کُس آسُن؟ اوٗنٹن پٮ۪ٹھ آسس، اوٗنٹن پٮ۪ٹھ آسس کیٛاہ آسن؟ کُنٛزٕ آسن۔ قارونس، ہاں؟ قارونس، نمروٗدس، فرعونس، اُبی بن خلفس، ابو جہلس، یِمن تہِ اوس نا دولت؟ یِمن تہِ اوس دولت واریاہ زیادٕ، واریاہ زیادٕ، یوٗتاہ نہٕ ژٕ سوٗنٛچِتھ تہِ ہٮ۪ککھ، تیوٗتاہ ٲسۍ یِمن خزانہٕ دولتن ہٕنٛدۍ۔ مگر کامیاب گٔے نہٕ، کامیاب گٔے نہٕ کینٛہہ، کامرٲنی میلیکھ نہٕ کینٛہہ۔ کامرٲنی میلے تٔمِسٕے تتہِ، ییٚمِس نہٕ کِہیٖنۍ اوس، مگر موٚزوٗرۍ کٔرِتھ أنِن 4 کِلوٗ کھٔزٕر، زٕ ترٛٲیِن اتہِ، زٕ ترٛٲیِن گرِ۔ رۄبن دوٚپُس، یہِ چھُ مالُک سردار، یہِ چھُ کامیاب۔ کامیاب کُس گوٚو؟ ییٚمِس نہٕ مالٕے اوس، ییٚمۍ موٚزوٗرۍ کٔرِتھ 4 کِلوٗ کھٔزٕر، رۄبن دوٚپُس، یہِ گوٚو کامیاب۔ یہِ گوٚو، ہُمِس اوس کرور بد مگر کامیاب گوٚو نہٕ کینٛہہ۔ ہُمِس اوس اربہٕ بد مگر کامیاب گوٚو نہٕ کینٛہہ۔ کامیٲبی چھِ تٔمسٕے مقدر، ییٚمِس یہِ سونٛچ بِچار آسہِ، مےٚ دِژ پروردگارن دولت، وۄنۍ کیٛاہ چھُ مےٚ اتھ دولتس؟ اسلام چھُنہٕ دولتس نکار کران کینٛہہ، مالس نکار کران کینٛہہ۔ دولت مند ٲسۍ صحابہ تہِ، ہاں؟ مالدار ٲسۍ صحابہ تہِ، اتھ چھُنہٕ انکار کران پروردگار۔ مگر رۄب دپان، انکار چھُ تتھ، یہِ ژٕ مالہٕ پتہٕ تکبر گوٚوُے، گمنڈ گوٚوُے، پتہٕ بنیوکھ نہٕ خرچاون وول کینٛہہ، غریٖب زونتن حقیٖر، ہاں؟ غریٖب زونتن حقیٖر، مسکیٖن زونتن حقیٖر، أمِس نِش اوسُکھ کلہٕ پھیران، دپان اوسُکھ، بہٕ چھُس دولت مند، بہٕ چھُس رۄپیہِ وول، مےٚ ما لگہِ أمِس سۭتۍ پلو، پلو ما گژھٮ۪م خراب۔ یہِ چھُے تکبر، اتھ چھُ جواب دیُن۔ نَیہِ جمعہ ونو انشاءاللہ قارونس کیٛاہ اوس تہٕ قارونن کیٛاہ کوٚر تہٕ پتہٕ کیٛاہ کوٚرُس پروردگارن۔ وآخر دعوانا ان الحمد للہ رب العالمین۔